محمد صٲب تہٕ اَمہٕ صٲب، یِم ٲسۍ فیٖلڈَس منٛز۔ یِم ٲسۍ نہ فیٖلڈَس منٛز لوٗکھ۔ گٮ۪وان چھِ۔ گٮ۪وان، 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 یہِ اوس، پَتہٕ اوس مےٚ، لاسٹلی گوٚو مےٚ پَتہٕ یہِ ہسا یہِ خیال پننہِ جایہِ، کیٛازِ بہٕ اوسُس وٕچھان اَمہٕ صٲبُن، ییٚمہِ ساتہٕ سُہ جنتی بیٚہوان اوس نا، پَتہٕ اوس نہٕ سُہ تَتھ ٹیپَس سُہ ترٛایہِ ہے میونُے بٲتھ اوس چلان، ترٛایہِ ہے یَلہٕ، بَس پَتہٕ اوس سُہ۔ تیٖتِس کالَس ییٖژاہ تہِ محفِل ٲس آسان، تیٖتِس کالَس اوس نہٕ کَتھ گژھان کِہیٖنۍ۔ نہ حظ، تَموکھ کُس چیٚیہِ ہے یا کینٛہہ۔ سُہ اوس نہٕ طاقتٕے کٲنٛسہِ ہُنٛد۔ ٲسۍ بیٚہوان سٲری، ٲسۍ آسان۔ یُتھُے یہِ مۄکلان اوس، بہٕ تہِ زَن آس اَمہِ ساتہٕ، بہٕ تہِ آسہٕ ہا، بہٕ کَرٕ ہا سلام تہٕ مگر بہٕ بیٚہمہٕ ہا اَدبَسٕے منٛز ہوکُن بیٚہمہٕ ہا۔ ییٖتِس کالَس یُتھُے یہِ مۄکلان اوس، بَس، لیٚکھُن گٔیو تہٕ اَمہٕ صٲب اوس ترٛاوان أچھ۔ یہِ اوس کَران تِم، أنِو جِجیٖر تَموکھا چَمہٕ۔ اَنان ٲسِس جِجیٖر، بہٕ کَرٕ یِم، اچھا، ژٕ کَر آمُت؟ بہٕ ہسا چھُس یِتھَے پٲٹھۍ، وَلہٕ بیٚیہِ چھَس بہٕ تَس نِش۔ اَمہِ پَتہٕ ٲس گژھان کٲم یِتھَے پٲٹھۍ۔ پَتہٕ گوٚو مےٚ اوس کٲم کٔرمٕژ، اَکھ اوس اَمہٕ میٖر، جنتی ٲسۍ، بیٚیہِ اوس یِم ٲسۍ بٲے بارٕنۍ، یِم ٲسۍ، بیٚیہِ اوس سُہ غفار خۄش۔ تِمَن ہُنٛد مثلاً، یِم اَتہِ ٲسۍ زیادٕ پَہَن أسۍ کَران منصوٗرَس پرٛوگرام، پَتہٕ اَمہٕ صٲبَس۔ پَتہٕ گوٚو اَکہِ ساتہٕ، پَتہٕ اوسُس وَنان، مےٚ ووٚن، احمد صٲبُن دۄہ آسہِ ہے، بہٕ دِمہٕ ہا حٲضِری اَتہِ۔ یُتُے اوس مےٚ شوق، یہِ اوس مےٚ دِلی أنٛدری۔ کیٛازِکہِ مےٚ آسہٕ نا محفلہٕ وٕچھمَژٕ، مےٚ آسہٕ نا یِمَن محفلہٕ کَرِمَژٕ لُکہٕ ہٕنٛدٮ۪ن طٲلبَن منٛز۔ مےٚ اوس وَنان پَتہٕ یِمَن، پَتہٕ ووٚن مےٚ منصوٗرَس اَکہِ دۄہ، أمِس بابا، یِتھ پٲٹھۍ۔ دوٚپُن، اَدا کٔلمِس نہٕ کینٛہہ، نہ چھُنہٕ پَرواے، ییٚمہِ دۄہ سُہ آسہِ دۄہ، تہٕ سُہ ہا کَرو، تَمہِ دۄہ وَنو أسۍ، تَمہِ دۄہ کھَسَکھ ژٕ پانہٕ۔ چوٗنٛکہِ بہٕ اوسُس رحیٖم بَٹَس سۭتۍ تَمہِ ساتہٕ۔ مگر رحیٖم بَٹَس نیٖرِتھ بَنٲو مےٚ پَتہٕ پارٹی، یۄس مےٚ بَنٲو۔ تَتھ منٛز ٲسۍ مےٚ پَنٕنۍ اسدُاللہ اوس، باقٕے ٲسۍ یِم۔ یِم ٲسۍ پَتہٕ بوزان۔ أتھۍ منٛز گوٚو اَکہِ دۄہ، ییٚمہِ ساتہٕ وۄنۍ ٲخری آو یہِ بنٛڈارُک دۄہ، ییٚلہِ بنٛڈارُک دۄہ، اَمہٕ صٲب تہِ زانہِ مےٚ وۄنۍ اَصٕل پٲٹھۍ، اَمہٕ صٲبَس چھُ مےٚ گیومُت واریاہَن جایَن۔ تہٕ یِمو کوٚر صحیح۔ اَتہِ چھِنہ گٮ۪وَن وٲلۍ آسان واریاہ۔ تِمَن دۄہَن اوس غلام محمد سِلوٕتۍ، خۄداے کٔرِنَس غریٖب۔ پرٛٲنۍ پرٛٲنۍ گٮ۪وَن وٲلۍ حظ، پرٛٲنۍ۔ محمد اللہ شاہ ساز تہِ اوسمُت سُہ آسان۔ بیٚیہِ اوس سُہ پرٛون سُہ غلام محمد نبہٕ صٲبُن، کیٛاہ واتہِ حظ سُہ؟ مامہٕ ہیوٗ۔ مامہٕ ہیوٗ۔ اَتہِ چھِ مےٚ واریاہ گٮ۪وَن وٲلۍ یِوان۔ مےٚ دوٚپ، ہے، مےٚ کَر یِیہِ وٲرۍ؟ اَتہِ چھِ بٔڑۍ بٔڑۍ آسان، بہٕ کَر یِمہٕ؟ بہرحال، ییٚمہِ دۄہ مےٚ آیہِ شیٚچھ، دوٚپُکھ، احمد صٲبُن دۄہ چھُ فلٲنۍ دۄہ، ژٕ یہِ سا۔ مےٚ سا چھا، بَس کھوٚتُس بہٕ گۄڈٕنِچ لَٹہِ۔ یُتھُے أسۍ کھٔتۍ، اَتہِ اوس سۄنہٕ صٲبُن مکان اوس، ییٚتٮ۪ن گُلزار صٲبُن چھُنہ بۄن کَنہِ، سۄنہٕ، پٮ۪ٹھ کَنہِ۔ پٮ۪ٹھ کَنہِ، ہیٚرِ کَنہِ۔ تَتٮ۪ن اوس، تِمَن دۄہَن اوس غلام صٲب، بیٚیہِ آسہٕ تٔمِس کورے، آسہٕ تِم کورِ سۄنہٕ صٲبَس۔ بہٕ تھوٚوہَس تٔتی۔ بۄنہٕ کَنہِ چھُ وازوان وازوان چَلان ہُہ یہِ تہٕ بہٕ ژاس۔ عزیٖز بٹ چھُ مےٚ سۭتۍ بیٚیہِ بوٚڑ، عزیٖز بٹ صٲب۔ بہٕ ژاس آستانَس منٛز اَندَر۔ أنٛدرٕ کَنہِ چھُس بہٕ آستانَس منٛز بِہِتھ یِتھَے پٲٹھۍ تہٕ مےٚ ژوٚل أچھ قطرٕ زٕ ژور نیٖرِتھ۔ بہٕ چھُس احمد صٲبَس کَران عرض، مےٚ دوٚپُس، ہے، بہٕ چھُسے نہٕ پونٛسَن وونٛسَن آمُت یور کینٛہہ، بہٕ چھُس آمُت صرف عزتَس۔ مےٚ تھٲیزِ ژٕ عزتھا وٮ۪زتھا وغیرہ، مےٚ گژھِ عزت روزُن ییٚتہِ، بہٕ کَرٕ ہا ییٚتہِ پروگرام۔ یہِ چھِ پوٗرٕ ہِسٹری۔ ناو چھُ مےٚ غلام محمد گنایی۔ غلام محمد گنایی۔ آ، مےٚ یُس بوے اوس، تٔمِس ٲسۍ وَنان گَرِ محمد۔ سُہ تہِ گوٚو نا غلام محمد گنایی۔ اَسہِ اوس یہِ ہسا یہِ زٕ چیٖز گژھان۔ کھُر آمُت۔ کھُر آمُت۔ یہِ چھُ مےٚ لۄکچارَس لوٚگمُت جی ایم، وَنان غلام محمد۔ یہِ چھُ مٲلَس منٛز مےٚ لیوٗکھمُت کر، بَچپَنَس منٛز۔ ٹھیٖک۔ گوٚو بہٕ اوسُس غلام محمد گنایی، not Gulzar گنایی۔ اَتہِ گٔیہِ حالات یِم یِژھ، أسۍ چھِ ہیٚرِ، دوٚپُکھ، اَسہِ کوٚرُکھ آلو، دوٚپُکھ، ہے، بَتہٕ کھیٚیِو۔ یُتھُے أسۍ بَتہٕ کھیٚنہِ کھٔتۍ، یور وٲتۍ بۄن، گۄشتاب چھِ ترٛاوان۔ وازَس نِیَکھ شرٛاکھ ژوٗرِ ہیٚرِ، ہیٚرِ۔ اَتہِ اوس وازوان چَلان۔ آ، گُلہٕ وازَس نِیَکھ شرٛاکھ۔ أمِس نِیَکھ شرٛاکھ ژوٗرِ، سُہ ٲس تِمَن ہمسایو نِمٕژ کیٛاہ تام لٔڑکَن کٔمۍ تام۔ أمِس آو یہِ واز، یہِ چھُس بہٕ بوزان۔ أمۍ سُنٛد، ہے، ہم صٲبا، ہم صٲبا، ہے، مےٚ حظ نِیے شرٛاکھ ژوٗرِ۔ دوٚپُن، ہے، خۄدایا کَرِ سہلٕے، کٔمۍ نی نے؟ وَلہٕ کینٛہہ نہ چھُنہٕ وۄنۍ۔ ہو، اَمہٕ صٲبَن تہِ کوٚر یِمَن کَران، دوٚپُکھ، "یہِ شرٛاکھ أنِو یہِ واپَس، ییٚمۍ نِمہٕ سو، نَتہٕ روزیو نہٕ کِہیٖنۍ تہِ بقایا اَتھ تیٚلہِ۔" شرٛاکھٕے ییٚتہِ روزیو۔ شرٛاکھٕے حظ روزیو تَتھ گَرَس منٛز۔ أسۍ چھِ وۄنۍ بَتہٕ کھٮ۪وان، یُتھُے گۄشتاب ترٛووُکھ، نیٚبٕرۍ کِنۍ گوٚو نار کھڑا أتھۍ گَرَس، ییٚمۍ گَرَن یہِ شرٛاکھ چھِ نِمٕژ۔ تِم آیہِ أمِس، "ہے، شرٛاکھ حظ یہِ۔" یِم وۄنۍ طٲلب ٲسۍ، اَتہِ گٔے نا سنسنی، کَتھ، اَتہِ گٔے یہِ سنسنی۔ یِم طٲلب ٲسۍ، تِمو کوٚر یہِ نار وار ژھٮ۪تہٕ ہُہ یہِ تہٕ وۄنۍ گوٚو اَتہِ، اَتہِ گٔے خاموشی، دوٚپُکھ، "ہے، وۄنۍ کُس لاگہِ گٮ۪وُن؟ أسۍ چھِنہٕ آمٕتۍ گٮ۪ونَس، اَسہِ چھُ گٮ۪وُن لاگُن۔" بہٕ بیٖٹھۍ سٲری یَتھ حالَس منٛز، یَتھ منٛز گُلزار صٲب چھُ، اوس سٲری بِہِتھ۔ ؤٹِس منٛز تہِ چھِ، نیٚبٕرۍ کِنۍ چھِ۔ یہِ اَمہٕ صٲب چھُ جنتی، مطلب، کرتا دھرتا اوس اَمہٕ صٲبٕے سورُے کینٛہہ چلاوان۔ أسۍ تہِ چھِ۔ مےٚ چھُ رحیٖم بٹ پانہٕ وٕچھ سُہ پَنُن وۄستاد سۭتۍ۔ مَگہٕ کاک اوس سارنٕے وایان، اسداللہ اوس رباب وایان، غلام محمد اوس، بیٚیہِ اوس محمد یوسف دستگیری نٲدیانہٕ۔ یِم چھِ سٲری مےٚ سۭتۍ۔ یِمن اوس دِل، یِمن اوس یہِ گٮ۪ونہِ۔ مطلب، مےٚ ما چھُ زانٛہہ، مےٚ چھا لفظ کوٚرمُت زانٛہہ اَمہٕ صٲبنہِ میلنہِ کٲنٛسہِ اِنسانَس؟ مےٚ کیٛاہ چھُ کوٚرمُت؟ مےٚ چھا از تام۔ یہِ چھُ لول۔ مےٚ کیٛاہ کوٚر؟ پَتہٕ چھُ آسان تِمَن پَنُن لول، کُس کیٛاہ کَرِ۔ تِمَن چھُ نہٕ پانَس تام۔ بہٕ حظ چھُس، یِمَن چھُ شک۔ یِم چھِ وَنان، أسۍ أنۍ یہِ، أنۍمٕتۍ چھِنہ مےٚ، پارٹی چھِنہ میٛٲنۍ۔ أسۍ أنۍ ییٚتہِ گوٚو وۄنۍ یِتھ پٲٹھۍ، أسۍ زینہو رۄپیہِ 10۔ دِلَن ہُنٛد مٲلِک چھُنہ خۄداے پانَے۔ بہٕ تہِ اوسُس لۄکٹُے۔ بہٕ تہِ اوسُس لۄکُٹ، مگر بہٕ چھُس ژامُت آستان أنٛدرٕ، مےٚ چھُ تٔمِس ووٚنمُت۔ اَتہِ چھُ عزیٖز بٹ ییٚمہِ اَندٕ بِہِتھ آستانَس منٛز مےٚ، تٔمۍ ووٚن مےٚ نیٚبرٕ کَنہِ، دوٚپُن، "اگر فیل ہا کوٚرُتھ، کیٛاہ تام کَرَکھ؟" مےٚ دوٚپُس، "کیٛاہ؟" دوٚپمَس، "ہے، کیٛاہ حظ بٹ صٲب؟" دوٚپُن، "مےٚ نہ چھُنہٕ تَران فِکرِ، ژٕ کیٛاہ کَرَکھ آز تہٕ وۄتھ وۄتھ۔" درٛاے أسۍ۔ مےٚ وُچھ پَنُن وۄستاد رحیٖم بٹ نیٚبرٕ کَنہِ، تسبیٖح ٲس اَتھَس منٛز، لۄکٕٹ تسبیٖح۔ مےٚ ووٚن تٔمِس، مےٚ دوٚپُس، "ژٕ ژاکھ آستان؟" دوٚپُن، "ہاں، ٲدۍ۔" مےٚ دوٚپُس، "ہے نہ، ژٕ نہ چھُکھ ژامُت آستان، أسۍ سلام کٔرۍ زِ، وَتھ چھِ أسۍ آمٕتۍ چھِ یور لولَس منٛز۔" دوٚپُن، "ہے نہ، کینٛہہ نہ چھُنہٕ، بہٕ آسہٕ اورٕ غلام نِش۔" ژاے۔ وۄنۍ ییٚلہِ بَتہٕ وَتہٕ مۄکلیو، سنسنی گٔے، وۄنۍ بیٖٹھۍ أسۍ سٲری۔ وۄنۍ چھِ ترٛےٚ فقیٖر بِہِتھ ترٛٮ۪ن جایَن۔ صٲب صٲب، مُنہٕ صٲب، گَنہٕ صٲب۔ یِمَن ترٛٮ۪ن کُن ڈیپوٹی۔ اَمہٕ صٲب چھُ نیٚبرٕ کِنۍ لُک آفٹر کَران، نیٚبرٕ۔ یِم ٲسۍ لۄکٕٹۍ۔ نَبہٕ صٲب، یِم ٲسۍ لۄکٕٹۍ۔ یِم ٲسۍ لۄکٕٹۍ، یِم ٲسۍ اَسے ہی۔ بہٕ چھُس یِتھَے پٲٹھۍ بِہِتھ، یِتھَے پٲٹھۍ برونٛٹھ کَنہِ بِہِتھ، یِتھ پٲٹھۍ سٲری صف۔ کٕہٕنۍ طٲلب چھُنہٕ یہِ بہٕ اَنان طاقت، سُہ وَنہِ ہے صٲب صٲبَس یا مُنہٕ صٲبَس یا اَمہٕ صٲبَس یا، ہے، بہٕ تہِ حظ بوزٕ ہا۔ مےٚ ترٛٲو أمِس حفیظ اللہ میٖرَس تہٕ اَمہٕ میٖرَس کُن نظرا۔ أمۍ چھُ، اَسہِ کیٛاہ کَرُن؟ اچھا، یِتھَے پٲٹھۍ رٲژ 2 بجے، 1 بجے رٲژ تام تہِ چھُنہٕ سُرٕ وِرا۔ وۄنۍ کیٛاہ کَرو؟ یِم گٔے مُنہٕ صٲبَس برونٛہہ کُن، دوٚپُس، بادشاہ، یہِ ہسا چھُ آمُت یہِ ہسا پارٹی ہٮ۪تھ ییٚتہِ۔ اَسہِ چھا بوزُن کینٛہہ، بٲتھا بوزوا کِنہٕ کینٛہہ؟ دَپان، ییٚتہِ ہا گٔے یہِ سنسنی ہِش رَژھ کھنٛڈ یَتھ گٔے۔ دوٚپُس، صٲب صٲبَس ؤنِو، صٲب صٲب۔ دَپان، یِمَن کوٗتاہ اوس بٲے بارٕنۍ پانہٕ ؤنۍ یوٗتاہ۔ تال میل۔ دَپان، صٲب صٲب، صٲب صٲب، صٲب صٲب ؤنِو، بَب، یہِ کیٛاہ چھُ وَنان؟ صٲب کیٛاہ چھُ وَنان؟ دوٚپُن، ہے، اَدٕ حظ، اَمہٕ صٲب چھُ نیران۔ مۄخصر گوٚو مُنہٕ صٲب تھوٚد۔ دوٚپُکھ، ہے، بوٗزِو سا کَتھ، ہے، تھوٚد، کھڑا، کھڑا گوٚو۔ دوٚپُکھ، ییٚتہِ اوس وۄنۍ، ییٚتہِ چھِ واریاہ فنکار آمٕتۍ، مگر آز ییٚتہِ چھُ اَسہِ لۄکُٹ لٔڑکہٕ ہنا اَکھ آمُت، چھُ میون وَنان۔ آز بوزو أسۍ یِہُنٛد بٲتھ زٕ ژور بوزو۔ ییٖتیٛاہ تہِ فنکار باقٕے آمٕتۍ چھِ، تِمن آسہِ بوزُن، تِم بوزن ییٚتی۔ یِہُنٛد آسہِ نہٕ بوزُن۔ اکھ مکان چھُ ہیٚرِ کَنہِ، کھٔسِو توٗرۍ تِم گٮ۪وَن وٲلۍ۔ بیٛاکھ چھُ ہُتٮ۪ن نیٚبرٕ کَنہِ، تِم گٔے توٗرۍ۔ یَس یَپٲرۍ خۄش گژھِ، سُہ تَپٲرۍ گیٚیِن، کٔرِن عٲش۔ مگر أسۍ بوزو ییٚتہِ ییٚمِس لٔڑکَس۔ کُنہِ جایہِ آسہِ اَتہِ ما لَگہِ تٲر، اَسہِ چھِ دَب لَگان۔ ؤتھۍ تہٕ بَس ابراہیم بٹ جنتی ٲسِن، جنتی محمد ٲسِن، تٔمِس تہِ میون اُستاد محترم روٗدمُت چھُ۔ سُہ کھوٗل یِمو سامان۔ بہٕ چھُس طٲلب، بہٕ چھُس نا لۄکُٹ۔ بہٕ چھُس وَنان، رحیٖم بٹ چھُ وَنان، یوٗتاہ بوٚڑ اُستاد ٲسِتھ دَپان چھُ مےٚ، یہِ کیٛاہ گٮ۪وٕ؟ دوٚپُن، بہٕ کیٛاہ کَرٕ؟ مےٚ روٚٹ نوٚٹ، بہٕ چھُس نوٚٹ وایان۔ مےٚ روٚٹ نوٚٹ، مےٚ ووٚن رحیٖم بٹس، مےٚ ووٚنُس، یہِ چھُ احمد صٲبُن دربار۔ یہِ گوٚو احمد صٲبنہِ پَر کینٛژھا، پَتہٕ واتان نہ کینٛہہ احمد صٲب۔ تُہۍ کُس ہیوٗ پَر؟ مطلب، تٔمِس زَن مےٚ توٚر نہٕ فِکرِ، یہِ کٲڑۍ کِتھ پٲٹھۍ چھُ ڈَلان اِنسان۔ دوٚپُن، مےٚ ووٚنُس، ہے، پَر سا سردارِ عالم۔ دوٚپُن، سردارِ عالم پَر۔ مےٚ ووٚنُس، پَر سردارِ عالم از کاجل غلام مولا چھُ۔ روٚف کیٛاہ گٮ۪وٕ؟ مےٚ دوٚپُس، وَن حُسنِ باغ بہار دیکھو سرکار۔ دۄنوَے آے۔ دوٚپُن، ٹھیٖک چھُ۔ أمۍ پوٚر نہٕ یہِ۔ بہٕ چھُس شوقَس سۭتۍ، پنٛنِس لولَس سۭتۍ۔ مےٚ کیٛاہ باقیَس سَمجھ؟ بہٕ چھُس نوٚٹ وایان۔ مگر سُہ أنٛدرِم، سۄ فیٖلِنٛگ یۄس أنٛدرِم چھےٚ، سۄ گٮ۪وُن یَتھ وَنان چھِ، یہِ چھَنہٕ یِوان سۄ چھَنہٕ کینٛہہ۔ سۄ چھَنہٕ کینٛہہ۔ بہٕ چھُس نہ منٛزٕ نظرا تہِ ترٛاوان۔ لُکَن منٛز تہِ چھُنہٕ تیُتھ اثرا کینٛہہ، مطلب ہے۔ مرمون صٲب چھُ یِتھ پٲٹھۍ بوزان۔ سر صٲب تہِ بوزان، مگر سُہ چھُ یِتھ پٲٹھۍ۔ أمۍ مۄکلوو یہِ أتی، اللہ رحم۔ أمۍ چاے کَپا، چاے۔ دوٚپُکھ، ہے، بہٕ وَنو اَکھ کَتھ تۄہہِ۔ ہے، رحیٖم بٹا، یہِ چھُ گُل صٲب وَنان میٛٲنِس وۄستادَس۔ ہے، رحیٖم بٹا، سُہ اوس، ہاں، بابا، وَن حظ، وَن حظ، ووٚنمَے حظ زُو۔ رحیٖم بٹ سُہ تہِ اوس نا بَڑٕ اعتقٲدی نفر۔ وَن حظ، یہِ اوس تہذیٖب یافتہٕ۔ دوٚپُن، وَن حظ، وَن حظ، بَبہٕ میٛانہِ۔ دوٚپنَس، ژٕ چھُکھ سارنٛگ تہِ وایان۔ وٕچھ کیٛاہ چھُ آسان خۄداے، کیٛاہ چھُ عدلَس، کیٛاہ چھُ آسان۔ دوٚپنَس، اَہَن حظ بَبا، اَہَن حظ، اَہَن حظ۔ دوٚپُس، یُس یہِ لٔڑکہٕ چھُ، یہِ چھُ یہِ نوٚٹ وایان، أسۍ بوزو أمۍ سُنٛد بٲتھا، مگر باجہِ وایہِ یِہوٚے۔ دوٚپُس، اَدٕ حظ بَبا۔ دوٚپُس، أمِس ترٛاو تہٕ تیٚلہِ جاے، ژٕ رَٹھ تٔمِس سارنٛگ۔ اَتہِ چھَنہٕ وۄنۍ ترٛیٚیِم سارنٛگ کٔمِس چھِ، رمضان شلوٕتِس چھِ سارنٛگ۔ یِم تہِ چھِنہٕ آمٕتۍ گٮ۪ونہِ۔ رمضان شلوٕتۍ ووت، دوٚپنَس، ہے، رَٹ حظ بٹ صٲب، یہِ کیٛاہ چھُ سارنٛگ؟ أمۍ بَنوو سُر، رحیٖم بٹن، سُہ اوس سارنٛگ تہِ وایان۔ أتی ٹِک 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 پھٹافٹٕے۔ یہِ ووٚتھ ییٚتٮ۪ن، بہٕ کھوٚتُس۔ سُہ اوس اَمہِ برٛونٛہہ باجہِ وایان۔ بہٕ اوسُس وایان، مےٚ چھُنہ گیومُت رحیٖم بٹس بغٲر، اَتہِ اوس الگ گٮ۪وان۔ بِلکُل۔ مگر اَتہِ نہٕ کینٛہہ۔ اَتہِ وۄستَس برٛونٛہہ کَنہِ کِتھ پٲٹھۍ گیٚیہِ؟ اَتھ دربار وۄستَس أمِس برٛونٛہہ کَنہِ کیٛاہ کَرٕ ہا بہٕ؟ صحیح، صحیح۔ وۄنۍ وولُکھ نہ میون وۄستَے وولُکھ مےٚ دٔچھُن۔ ماتحت حظ، اَہَن حظ، ماتحت۔ بہٕ کَتھ کھولہَس وۄستہٕ جایہِ؟ یُتھُے بہٕ کھوٚتُس، مےٚ روٚٹ باج۔ مےٚ ترٛٲو نظرا، مےٚ کوٚر گۄڈٕنیُک بٲتھ پوٚر مےٚ، لٔتھی عیٖد چھَم از روز ییٚتی، لٔتھی از چھَم کۄس مۄکراو۔ اَفو۔ اَمہٕ صٲب چھُ، یہِ چھُس بہٕ وٕچھان، کُرسی چھَکھ اَمہٕ صٲبَس خٲطرٕ أنۍمٕژ، یہِ چھُ دروازَس پٮ۪ٹھ بِہِتھ۔ مگر اَمہٕ صٲب چھُ آو نہٕ کِہیٖنۍ بوزنہٕ۔ أمۍ ژھٕنۍ کُرسی أتی ترٛٲیِتھ، یہِ آو لُکو مٔنٛزۍ یِتھ پٲٹھۍ تہٕ بَس، یہِ بیوٗٹھ یَتھ۔ بَس بیوٗٹھ۔ اَتہِ آیہِ، اگر اَتہِ بدلہٕ کانٛہہ آسہِ، أمۍ ہا مٔتھۍ اَتٮ۪ن نفر تہِ۔ أمِس آو اَتہِ پٮ۪ٹھ جیرٕ، یہِ آو تہٕ بیوٗٹھ یِتھ پٲٹھۍ۔ بیوٗٹھ۔ أمۍ تہِ بوٗز، لٔج پَتہٕ۔ اَمہِ ساتہٕ چھُ وۄنۍ تیار گاش چھِنَس۔ ٹایم چھُنہ گوٚمُت۔ اَسہِ لوٚگ اَتھ ژیٖرۍ گٮ۪وُن۔ أتھۍ منٛز ووٚتھ پَتہٕ۔ بانٛگ پٔرٕکھ۔ بہٕ چھُس یہِ، مےٚ چھُ لیٚکھُن چھُس بہٕ ترٛاوان، ہورٕ گٔے بہٕ اذان۔ بَس، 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 بَس۔ ووٚتھ مولوی صٲب، بَس ہسا، بَس ہسا۔ وۄتھ سا ہے، پٔرِو سا نٮ۪ماز، وۄتھ سا، وۄتھ سا، وۄتھ سا، وۄتھ سا، پٔرِو سا نٮ۪ماز۔ ییٚلہِ أسۍ یِم پابنٛد گۄڈٕ پٮ۪ٹھَے، اَتہِ اوس نہٕ نٮ۪مازِ چھُنہٕ زانٛہہ یِمو کوٚرمُت کٲنٛسہِ۔ کھٮ۪ن کینٛہہ۔ نہ۔ تہٕ یہِ ووٚتھ، یہِ مولوی صٲب ووٚتھ خُشِر خُشِر پٲٹھۍ، المٲرۍ ٲس نہٕ اَتھ ہُتہِ۔ أمۍ چھُ کیٛاہ تام توٚبرُک تھوٚومُت اَتھ منٛز۔ یہِ چھُ وَنان، ہے، یَتھ منٛز ہا اوس۔ دوٚپُن، أمۍ ووٚن أمِسٕے اَتہِ ووٚن، دوٚپُن، أمِس کیٛاہ ناو، أمِس لٔڑکَس کیٛاہ ناو؟ أڑۍ چھِ وَنان غلام محمد، بہٕ تہِ چھُس وَنان غلام محمد۔ ہے نا، أمِس نا چھُنہٕ غلام محمد، أمِس کیٛاہ ناو؟ حبہٕ میٖر تہِ چھُ وَنان، ہے غلام محمد حظ بَبا۔ ہے نا، ہے نا، ہے أمِس کیٛاہ ناو؟ ہے مَسَر ہا مَسَر۔ کٔمۍ تام ووٚنُس، اَمہٕ میٖرَن دِژ اَکھ کرٛٮ۪کھ، یہِ چھےٚ مےٚ پَتہ محفلہِ منٛز کُس اوس۔ دوٚپُس، بَب گُلزار۔ دوٚپُس، ہاں گُلزار۔ دوٚپُس، نارٕ منٛز۔ دوٚپُس، آز گوٚو، آز گوٚو، یہِ گوٚو گُلزار سون، یہِ گوٚو گُلزار۔ بَس ووٚتھ تہٕ گوٚو اَتھ اَلمارِ منٛز، یہِ چھُ توٚبرُک کَڑان۔ أمِس چھُنہٕ یِوان۔ أمۍ تُلِو اَتھ، دوٚپُس، اچھا، وقتِ گُلزارٕے گُلزار، اِنشاء اللہ تعالیٰ۔ میون نبی فرمایہِ، أمۍ کوٚر یوٗتاہ دُعا، أمِس یہِ اَنہِ ہے کھنٛڈ اوس کیٛاہ تام، یہِ ترٛایہِ ہے مےٚ ٲسَس منٛز، سُہ اوس نہٕ تَمہِ ساتہٕ تیوٗت قٕسمت، تیٚلہِ آسہٕ ہا بہٕ وُڑان وٕنکٮ۪س شاید، اگر سُہ تہِ گٔیے۔ اچھا۔ اَمہِ پَتہٕ ووٚن، دوٚپُن، یہِ گوٚو گُلزار، یِہوٚے گُلزار، یہِ ہسا یہِ گوٚو۔ ناو، گوٚو اَتٮ۪ن وۄنۍ ناو۔ سرٹِفِکیٹ ییٖژاہ چھِ مےٚ، تَتھ چھُ لیٖکھِتھ غلام محمد گنایی، چھُنہ لیٖکھِتھ؟ ژٕ وٕچھ پانَے کیٛاہ چھُ کمال آسان۔ یُس تہِ سٹیٹ سبجیکٹ غلام محمد گنایی، ہر کانٛہہ چیٖز چھُ مےٚ غلام محمد گنایی۔ گُلزار کَتٮ۪ن گوٚو کھڑا؟ گُلزار گوٚو ییٚتٮ۪تھ کھڑا۔ اَتٮ۪ن گوٚو احمد صٲبنہِ پٮ۪ٹھ گُلزار احمد گنایی۔ وۄنۍ چھُس بہٕ گُلزار احمد گنایی، گُلزار احمد گنایی۔ اَمہِ پَتہٕ مےٚ دوٚپ، مےٚ یی پَگاہ سَختی، مےٚ چھِ سرٹِفِکیٹ کَڑٕنۍ کُنہِ ساتہٕ، سُہ آسہِ غلام محمد گنایی، بہٕ کیٛاہ کَرٕ؟ بہٕ چھُس گژھان ناربل سکوٗل، ییٚتہِ مےٚ یہِ چھُ پوٚرمُت۔ بہٕ چھُس واتان تور، تَتہِ آسان سکوٗلٕے زولمُت۔ ناربل ییٚلہِ بہٕ گژھان چھُس سکوٗل، بہٕ چھُس گژھان ہیڈ ماسٹرَس، مےٚ دوٚپ، ہے، مےٚ حظ ٲس سرٹِفِکیٹ جِناب کَڑٕنۍ۔ دوٚپُن، ییٚتے سورُے رِکارڈ دیُت۔ مےٚ دوٚپ، یہِ کَر؟ دوٚپُن، اوترٕ۔ یہِ چھُ احمد صٲبنہِ پٮ۪ٹھَے چھُ سکوٗل آمُت زالنہٕ۔ پانہٕ وٕچھ، اب دیکھو۔ مطلب، مُنصفہ مُڑومُت کارٕے۔ مُڑومُت کارٕے سورُے۔ مےٚ دوٚپ، مےٚ دِ حظ سرٹِفِکیٹ، بہٕ کیٛاہ کَرٕ؟ اَدٕ تۄہہِ دیُتوٕ سکوٗل تہٕ مےٚ دِ، تُہۍ چھِو نا دِوان؟ دوٚپُن، نہ، وۄنۍ دِمو، وۄنۍ چھِ مےٚ دِنۍ، وۄنۍ دِمو أسۍ، أسۍ چھِ وۄنۍ بَناوان سرٹِفِکیٹ۔ نہ بَناو۔ یہِ ووٚتھ، دوٚپُن، ناو کیٛاہ اوسُے ژےٚ ناو؟ مےٚ اوس گُلزار احمد گنایی۔ دوٚپُن، اچھا، أمۍ تُہۍ تہِ گُلزار احمد گنایی وَنان۔ کیٛاہ؟ اَمہِ پَتہٕ گوس بہٕ ریڈیو کشمیر، گُلزار احمد گنایی۔ گُلزار احمد گنایی۔ یہِ کانٛہہ، بہٕ چھُس احمد صٲبُن گُلزار، بہٕ چھُس بیٚیہِ کٲنٛسہِ ہُنٛد گُلزار۔ الحمدللہ۔